شیعہ چھِ مُشرِک۔ کیٛازِ سا؟ سٲنۍ مولوی صٲبن ووٚن، اَمہِ موٗجوٗب چھِ شیعہ مُشرِک، أسۍ مانو نہٕ کِہیٖنۍ تہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ الزام زاننہٕ برونٛٹھ کرو أسۍ یہِ شرک ٹٔرم، یہِ شرک کیٛاہ گوٚو؟ پرٛٮ۪تھ کانٛہہ سُہ عمل یتھ منٛز أسۍ خۄدایس شریٖک ٹھہراوو، اتھ چھِ ونان شرک۔ یعنی اگر أسۍ خۄداے سٕنٛدٮ۪ن صفاتن منٛز خۄدایس کانٛہہ شریٖک ٹھہراوان، یہِ چھِ شرک۔ أسۍ عبادت کرنس منٛز اتھ کانٛہہ شریٖک ٹھہراوان، اتھ چھِ ونان أسۍ شرک۔ ولی اتھ شرکس چھِ کینٛہہ قٕسم۔ گۄڈٕنیُک چھُ شرکِ اکبر۔ یہِ چھُ سُہ شرک یُس انسانس کافر بناوان چھُ۔ یعنی انسانس چھِ عبادت کران، یہِ کرِ نہٕ خۄداے سٕنٛز عبادت کِہیٖنۍ، بلکہِ یہِ کرِ بُتن ہٕنٛز عبادت۔ یہِ چھُ شرک۔ دوٚیِم چھُ شرک اصغر، یُس زن سانٮ۪ن اعمالن مُتاثر کران چھُ۔ مثلاً عبادتس منٛز ریاکٲری کرٕنۍ۔ بجایہِ یہِ کہِ بہٕ ہاوٕ خۄدایس بہٕ چھُس عبادت کران، بہٕ چھُس شیراز صٲبس ہاوان کہِ وٕچھ سا بہٕ کِتھ کٔنٮ۪تھ چھُس عبادت کران۔ تہٕ ترٛیٚیِم شرک گوٚو شرک خفی، یُس زن انسان سٕنٛدِس دِلس منٛز آسان چھُ، ولی ظٲہر اعمالن منٛز چھُنہٕ سُہ اَتھِ یِوان کِہیٖنۍ تہِ نہٕ۔ یعنی خۄدایس پٮ۪ٹھ نہٕ بھروسہٕ نہ کرُن، اعتماد نہ تھاوُن۔ ولی الحمدللہ، اہل تشیع، شیعانِ امیر المؤمنین علیہ السلام چھِ یِمو ترٛیٚشوِیو شرکو نِش پاک تہٕ صاف۔ اَمہِ پتہٕ مولوی کوٗتاہ تہِ وَنہِ، کۭژاہ تہِ کرٛیکہٕ دِیہِ، تَمہِ سۭتۍ چھُنہٕ کانٛہہ تہِ اثر پٮ۪وان۔